بٹ کھوپر چھن یہ کیا ٹھیک چھا مکان چھو اصل تو یہ گو جناب بیاکھ روم یا تہ رنگ روگن سپیش کرائے دیس نا کرائے خالی 30,000 روپیہ وٹس کرائے پر منتھ اخ مکان اونمت کارنر پلاٹ ترین مالرن پٹ سو گو جناب سولڈ آؤٹ ون چھ آج اونمت بیاکھ تہ ہیکو وچھ جناب دکان وکان چھ یتھ باضابطہ حسابن مز اخ زٕ دکان ہیکن اگرے جناب کرائے دمو نا کم سے کم اگرے رینٹس پٹ دمو نا توتہ وٹوس رتس روپیس 30,000 چھ بوزان چھ مے انمس فل ترگت سٹائلس مز یعنی کہ ارتگل سٹائلس مز آج چھ اسہ مز شہر سری نگر ڈاؤن ٹاؤن فتح کدل یتی چھ مے اونمت میئر روڈس پٹ جناب زمین ڈاین مالرن پٹ مکانس ترے پور ہتھ ہال پرینس ٹائپس پٹ ٹھیک چھا سکرینس پٹ کانٹیکٹ نمبر دیت جناب بیسٹ ڈیل چھو تم خطر ثانڈان لو بجٹس مز دینا سا کیا آج مے پور ارتگل سٹائلس مز ڈیل یہ گو جناب فتح کدل تو سیدی گو جناب زال ڈگر ات منزس مے انمز آج پراپرٹی کمرشل پراپرٹی ڈاین مالرن پٹ جناب مکان ترے پوہرا پرینسی ٹائپس پہ جناب ست کمر زو واش روم بت نیرن دکان زی جناب ویڈیوس مز روزو بنت بہت پراپر تو پراپر لوکیشن چھ کت عمر زرگر ازیچ ڈیل چھ مے شہر سری نگر ڈاؤن ٹاؤنس مز فتح کدلس مز ٹھیک چھا یتی چھ اسہ یوان سڑکہ پیٹھ جناب زمین ڈاے مالٹر کمرشل پراپرٹی چھ جناب زٕ دکان ہیکن اتھ نیرتھ اکھ دکان چھ درامت تہ پتہ چھ جناب ہیرم دویم پوہر تریم پوہر تہ ژورمس پوہرس چھس کنی ٹھیک چھا زمین ڈاین مالرن پیٹھ مکان زٕ پوہر لو بجٹس مز سٲری ٲسۍ ژھانڈان جناب اسہ لو بجٹس مز ؤلِو پٔکِو دِمو نظر اتھ کیاہ حسابہ یتھ کیاہ کتابہ چھنا ٹھیک اہن حظ جناب یُس زن یہ لینڈ چھ برابر چھ ڈاے مالٹر ٹھیک چھا باضٲبطہ کاکُد باضٲبطہ ملکیت تہ اینٹرنس ہاو بہٕ تۄہہِ چھ کپٲرۍ وٕچھ سا جناب یہِ گٔے جناب اتھ اینٹرنس ٹھیک چھا بسم اللہ الرحمن الرحیم یہِ گٔے اینٹرنس ہیٚکِو تُہۍ وٕچھِتھ یہِ چھُ واش روٗم گیٖزر ویٖزر ٹایل وایل چھُ کٔرِتھ تمہِ پتہٕ ہاوو تۄہہِ روٗم کِچن نیبرٕ کَنی ٹھیک چھا تہٕ امہِ پتہٕ گوٚو جناب بیاکھ روٗم ہیٚکِو تُہۍ وٕچھِتھ تہٕ تمہِ پتہٕ گوٚو جناب یہِ واش روٗم ییٚتٮ۪ن ٹھیک چھا تہٕ یہِ گوٚو جناب دُکان اکھ دُکان تہٕ یہِ گوٚو دوٚیِم دُکان ٹھیک چھا تہٕ امہِ پتہٕ گوٚو جناب ہیوٚر کُن ؤلِو وٕچھ سا جناب امہِ پتہٕ گوٚو ہیوٚر کُن لو بجٹسٕے منٛز یی جناب یتھ زن أسۍ ونان چھِ فتح کدل ڈاؤن ٹاونس منٛز زٔمیٖن ڈاے مالرِ مِلکیت لینڈ ٹھیٖک چھا سکریٖنس پٮ۪ٹھ آسہِ نمبر دِتھ بیسٹ ڈیٖل چھو یہِ تِمن خٲطرٕ یِم ژھانڈان أسۍ لو بجٹس منٛز ڈاؤن ٹاونس منٛز ٹھیٖک چھا تِہنٛدِ خٲطرٕ أنۍ مےٚ یہِ ڈیٖل یہِ گوٚو جناب بیاکھ روٗم وٕچھ سا یہِ گوٚو جناب بیاکھ روٗم یہِ تہِ شیٖرِتھ سمبٲلِتھ اصل پٲٹھۍ کھۄپُر چھنہٕ یہِ کینٛہہ ٹھیٖک چھا مکان چھُ اصل تہٕ یہِ گوٚو جناب بیاکھ روٗم یتھ تہِ رنٛگ روگن سپیشل آیہِ کٔرِتھ شیٖرِتھ سمبٲلِتھ اصل پٲٹھۍ فِٹِنٛگ پاور روڈ آب سورُے چھُ یتھ واتنٲیِتھ یہِ گوٚو جناب بیاکھ روٗم دٔیمِس پورس ٹھیٖک چھا سکریٖنس پٮ۪ٹھ آسہِ کانٹیکٹ نمبر بیسٹ ڈیٖل چھُ یہِ جناب تِمن خٲطرٕ یِم ژھانڈان أسۍ فتح کدل شہرِ سری نگر ڈاؤن ٹاونس منٛز دِژا اسہِ مےٚ صرف یِوان فون ڈاؤن ٹاونس منٛز دِژا اسہِ لو بجٹس منٛز کینٛہہ یُس ڈاین مالرن پٮ۪ٹھ آسہِ جناب بیسٹ ڈیٖل ہیٚکِو تُہۍ وٕچھِتھ یہِ گوٚو جناب ڈاؤن ٹاون فتح کدل ہیٚکِو تُہۍ وٕچھِتھ جناب روڈ ہُپٲرۍ گوٚو چیٖکرا مار یپٲرۍ گوٚو فتح کدل زال ڈگر ٹھیٖک چھا أتھۍ منٛزس چھِ مےٚ أنمٕژ جناب کمرشل پراپرٹی اگرے جناب کِراے دِیس نا کِراے خٲلی 30,000 روپیہِ وٹس کِراے پٔر منتھ ٹھیٖک چھا سکریٖنس پٮ۪ٹھ آسہِ نمبر تہٕ پٔکِو بہٕ ہیٚور پتہٕ ترٛیِم پوہر ترٛیمِس پورس ہیٚکِو تُہۍ وٕچھِتھ یتھ تہِ چھُ روٗم وٕچھ سا جناب یہِ گوٚو روٗم ٹھیٖک چھا یتھ چھُ مگر رنٛگ روگن کرُن ییٚتٮ۪ن ہیٚور کُن تمہِ پتہٕ باسہِ سپیشل یہِ گوٚو جناب پتہٕ حالہٕ پیوٗنٛتا یتھ مِنی حالہٕ پیوٗنٛتا لٔکٕر چھےٚ مکانس سٲرسٕے لٲگِتھ اگرے لٔکرٕے کڑو نا توتہِ نیرِ 10-15 لچھ رۄپیہِ مکانس لٔکرٕے ٹھیٖک چھا تمہِ پتہٕ گٔے جناب یتھ پتہٕ کٲنی تہٕ یہِ کمرشل پراپرٹی چھےٚ فتح کدل مین روڈس پٮ۪ٹھ یِوان اکہِ سایڈٕ چھُ گژھان چیٖنٛکرا مال بیٚکہِ سایڈٕ چھُ گژھان فتح کدل زال ڈگر أتی چھُ یِوان مینس پٮ۪ٹھ یتھ زن بۄنہٕ زٕ دُکان نیران یتھ زن کمرٕ 7 چھُ واش روٗم چھِ 2 سکریٖنس پٮ۪ٹھ آسہِ ڈایریکٹ آنر نمبر دِتھ جناب تُہۍ کٔرِو آنرس سۭتۍ کانٹیکٹ اسہِ سۭتۍ کٔرِو تُہۍ کانٛہہ تہِ کانٹیکٹ بیسٹ ڈیٖل چھو تِمن خٲطرٕ یِم لو بجٹس منٛز ٲسۍ ژھانڈان جناب 15 لچھ ہیوٚر ہیوٚر دِوان سا اسہِ مکانا تِہنٛدِ خٲطرٕ أنۍ مےٚ یہِ ڈیٖل جناب ڈاین مالرن پٮ۪ٹھ چھُ یہِ برابر مکان ترٛےٚ پوہرات کٲنی بنٲیِتھ پرینسی ٹایپس پٮ۪ٹھ ٹھیٖک چھا سکریٖنس پٮ۪ٹھ آسہِ نمبر دِتھ باقٕے دِیِو مےٚ اِجازت لوگ بیٚیہِ کُنہِ ڈیٖلہِ منٛز بیٚیہِ کُنہِ